السلام علیکم، welcome to Kashmiri cooking. آز بناوو أسۍ اکھ نارتھ کشمیٖرٕچ خاص اکھ ڈِش، یتھ ونان چھِ شاجکن۔ یِم وٕچھِو، یِم چھِ شاجکن، یِم چھِ جنگلہٕ آسان تہٕ یِم چھِ أزکِس سیٖزنس منٛز آسان تہٕ باقی ؤرِیَس منٛز چھِنہٕ یِم آسان کِہیٖنۍ۔ یِم چھِ اَسہِ اَننٲومٕتۍ بازرٕ شاجکن تہٕ وۄنۍ ہاومو تۄہہِ بہٕ یِم کِتھ پٲٹھۍ رَنوکھ أسۍ۔ گۄڈٕنٮ۪تھٕے کَروکھ أسۍ یِم صاف، یِم ترٛاووکھ أسۍ گرم آبَس منٛز تہٕ کھالو گرٛٮ۪کھ۔ یہِ وٕچھِو، یِمَن کھٔژ گرٛٮ۪کھ۔ اَمہِ گرٛٮ۪کہِ سۭتۍ چھِ یِمَن منٛز اگر کینٛہہ آسان چھِ مَل وغیرہ، بیٚیہِ چھِ یِمَن منٛز آسان ہلکہٕ سٮ۪کھ ہِش، سُہ چھِ نٮ۪بَر نیران۔ یہِ وٕچھِو، شاجکنَن کھٔژ اَصٕل پٲٹھۍ گرٛٮ۪کھ۔ تہٕ وۄنۍ کَرو أسۍ کٲم، اَمہِ پَتہٕ کَڑوکھ أسۍ اَمہِ آبہٕ منٛز نٮ۪بَر تہٕ چھانوکھ۔ وۄنۍ کَرو أسۍ کٲم، أسۍ نِمو أکِس بانَس منٛز تیٖل تہٕ تیٖلَس منٛز ترٛاوو أسۍ گَنٛڈٕ تہٕ تھاووکھ تَلنہٕ خٲطرٕ۔ گَنٛڈَن دِمو أسۍ تھوڑا تھوڑا تٔلیُن تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز رُہَن تہٕ أدرَک۔ رُہَن تہِ ترٛاوو أسۍ نیُک نیُک پیٖس کٔرِتھ، بیٚیہِ أدرَک اَتھ سۭتۍ تہٕ دِمو اَتھ تہِ تٔلیُن اَصٕل پٲٹھۍ۔ یہِ وٕچھِو، گَنٛڈَن لوٚگ تھوڑا تھوڑا تٔلیُن لَگنہِ۔ وۄنۍ ترٛاوو أسۍ اَمہِ پَتہٕ اَتھ منٛز یِم شاجکَن، یِم اَسہِ چھاننہِ ٲسۍ تھٲومٕتۍ، یِمَن آسہِ آب درٛامُت سورُے نٮ۪بَر، تہٕ اَمہِ پَتہٕ دِمو أسۍ یِمَن تٔلیُن۔ یِمَن شاجکَنَن سۭتۍ چھِ لۄکُٹ لۄکُٹ یِم بٕلیک یِم اَکھ چیٖز، یِمَن چھِ وَنان مۄنٛگرِ، تہٕ یِم تہِ چھِ آسان شاجکَنٕکۍ پٲٹھۍ اَکھ مَشروٗم ہیوٗ جنٛگلَس منٛز، یِم یِوان چھِ کھٮ۪نہٕ۔ تٔلیُن دیُت اَسہِ شاجکَنَن اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوو أسۍ اَتھ لیٚدرِ چمچہٕ اَکھ، مرژٕوانٛگُن چمچہٕ اَکھ تہٕ بیٚیہِ ترٛاووس نُنہٕ چمچہٕ اَکھ اَتھ سۭتۍ۔ بیٚیہِ ترٛاوو گرم مصالہٕ تہٕ بیٚیہِ دِموس پھیُر وۄنۍ سٲرۍ چیٖز تہٕ رَلاوو یِم مصالہٕ یِمَن شاجکَنَن سۭتۍ۔ یہِ وٕچھِو، یِم رَلے مصالہٕ اَصٕل پٲٹھۍ شاجکَنَن سۭتۍ تہٕ دِموکھ تھوڑا تھوڑا تٔلیُن۔ مصالہٕ گوٚژھ نہٕ دَزُن کِہیٖنۍ، تہٕ اَمہِ موٗجوٗب أسۍ چھِ یِم شاجکَن بَناوٕنۍ وۄزٕلۍ کِہیٖنۍ، أسۍ ترٛاوو اَتھ منٛز دۄد۔ یِم چھِ اَسہِ دۄدٕ دار شاجکَن رَنٕنۍ۔ اوم دۄد ترٛوو اَسہِ اَکھ جَگ اَتھ منٛز۔ وۄنۍ تُہۍ ترٛٲیِو پنٛنہِ حِساب۔ شاجکَن چھِ واریاہ زیادٕ گرم آسان، یِم کَرَن نہٕ اِزا کِہیٖنۍ، اَمہِ موٗجوٗب چھِ اَسہِ یِمَن دۄد ترٛاوان سۭتۍ، تاکہِ یِم چھِ تھوڑا شِلہٕ گرم گژھان۔ یہِ وٕچھِو، وۄنۍ دِمو أسۍ اَتھ دۄدَس منٛز اَصٕل پٲٹھۍ گرٛٮ۪کھ۔ گرٛٮ۪کھ دِژ اَسہِ اَصٕل پٲٹھۍ، اَمہِ سۭتۍ گژھن یِم تیار أتھۍ گرٛٮ۪کہِ منٛز، تہٕ اَتھ ترٛاوو أسۍ سَبٕز دانہِ وَل، بیٚیہِ نیٖلۍ نِکۍ نِکۍ مرژٕوانٛگَن ژٔٹِتھ۔ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز پٔدنہٕ چمچہٕ اَکھ، یہِ اوس خۄشٕک پٔدنہٕ اَسہِ، یہِ ترٛوو اَسہِ اَکھ چمچہٕ اَتھ منٛز۔ دِموس ڈَکَن تہٕ کھالوس اَصٕل پٲٹھۍ گرٛٮ۪کھ، یُتھ نہٕ اَسہِ دۄد تھوڑا شرٛپہِ تہٕ یہِ گژھِ تیار۔ یہِ وٕچھِو، یِم گٔے سٲنۍ شاجکَن تیار تہٕ ؤلِو وۄنۍ کَرو أسۍ یِمَن پلیٹِنٛگ۔ مےٚ چھِ اُمید کہِ تۄہہِ آسیو میٛٲنۍ یہِ ریسِپی پَسنٛد آمٕژ۔ میٛٲنۍ ریسِپی کٔرِو زیادٕ کھۄتہٕ زیادٕ لایِک کٔرِو، شِیر کٔرِو، کمٮ۪نٛٹ کٔرِوس، تاکہِ میٛٲنۍ ویٖڈیو واتَن باقی وِورَن نِش تہِ۔ یہِ گٔے شاجکَن تیار۔